مگر پنُن ودُن کر برداشت۔ اگر ژٕ امام حسین نِہن، اتھ سۭتۍ سۭتۍ ودِ فاطمہ تہِ۔ پنُن ودُن کر برداشت، حسین سُنٛد نیرُن کر نہٕ برداشت، فاطمہ سُنٛد ودُن کر نہٕ برداشت۔ فاطمہ کا رونا مجھ سے برداشت نہیں ہوگا۔ میٲنۍ چھےٚ ہِشی کتھا، مگر فاطمہ کا رونا مجھ سے نہیں دیکھا جائے گا۔ لو، زخم پہلو میں لیے سو گئی زہرا۔ زخم پہلو میں لیے سو گئی زہرا۔ لو آج خاموش مسلمان ہو گئے زہرا۔ عزادار، تُہۍ روز عزادار فاطمہ الزہرا سلام اللہ علیہا۔ مےٚ کٔر تقریٖر ڈسٹرکٹ بڈگٲمِس اندر، عزادارو، یہِ کتھ بوٗزِو وارٕ۔ تۄہہِ ہیٚکہِ نہٕ عزادٲری نِش کانٛہہ تہِ رُکٲیِتھ۔ سُہ چھُنہٕ دُنیاہُک کٕہٕنۍ طاقت یُس تۄہہِ عزادٲری نِش ہیٚکہِ رُکٲیِتھ۔ تۄہہِ چھُو تیٚلہِ قرآن کرُن بنٛد، تۄہہِ چھُو تیٚلہِ حدیث کرٕنۍ بنٛد، تۄہہِ چھُو تیٚلہِ حدیثن گرد ترٛاوٕنۍ پٮ۪ٹھٕ، ادے ہٮ۪کو عزادٲری بنٛد کٔرِتھ۔ شیخ باقر نمر، تِمن آیہِ پھٲسۍ دِنہٕ سعودی عربس منٛز۔ خبر یاد چھا کٲنٛسہِ؟ ڈسٹرکٹ لیولہِ پٮ۪ٹھ کوٚر مےٚ پروٹیسٹ ڈسٹرکٹ بڈگٲمِس منٛز بحیثیت سُنی عٲلم۔ یہِ چھُ آن ریکارڈ یوٹیوبس پٮ۪ٹھ سورُے۔ ییٚمہِ ساتہٕ مےٚ بیان کران کران گوٚوُس، مےٚ کوٚر ملامت، کٔر مےٚ سعودی کِس حکوٗمتس، مےٚ کٔر تتہِ کِس بادشاہس ملامت۔ مےٚ دوٚپ، أسۍ چھِنہٕ بادشٲہی نظام مانان کینٛہہ، أسۍ چھِ خلافتٕکۍ قٲیِل، أسۍ چھِ ولایتٕکۍ قٲیِل، أسۍ چھِنہٕ سامرٲجی قوت مانان کینٛہہ، أسۍ چھِنہٕ شٲہی نظام تہٕ خاندٲنی نظام مانان کینٛہہ۔ اتھ منٛز چھِ یہِ تہِ ونان کہ ہم قرآن کو مانتے ہیں، حدیث کو مانتے ہیں، اہل بیت کو مانتے ہیں، صحابہ کو مانتے ہیں، لیکن سعودی کے مفتی کی بات ہم جوتے کے نوک پر رکھتے ہیں۔ مےٚ چھُ بدل نۄقطہٕ وَنُن، حضرت۔ السلام علیکم۔ مےٚ چھُ بدل نۄقطہٕ وَنُن۔ مےٚ چھُ بدل نۄقطہٕ وَنُن۔ اَمہِ پتہٕ آو مےٚ نِش کینٛہہ سیکٹ آے مےٚ نِش۔ اَسہِ نہ حض چھَنہٕ چٲنِس سپیچس سۭتۍ برآمدی کینٛہہ، اَسہِ کٔرِو حض وضاحت۔ میں نے کر دی وضاحت۔ اس کے بعد ایک وہابی آ گیا۔ اَمہِ پتہٕ اکھ وہابی آیڈیا، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ اَمہِ پتہٕ اکھ وہابی آیڈیالوجی ہُنٛد لڑکہٕ اکھ۔ چونکہ یہِ چھُ مےٚ روٗدمُت محب تہِ روٗدمُت کینٛژس ٹایمس، کینٛژن معاملاتن پٮ۪ٹھ۔ بہرحال، ییٚمہِ ساتہٕ کٲنٛسہِ، اگر ژٕ ڈاکٹرس کۭژاہ تہِ لٮ۪کٕے کڑکھ، کلہٕ دود ییٚمہِ ساتہٕ کری، تَمہِ ساتہٕ چھُ ڈاکٹرسٕے گژھُن۔ یہِ چھِنہ مجبوٗری، گژھکھ نہ توتہِ تہٕ توتہِ تہِ چھُے گژھُن علاج باپتھ۔ بہرحال، یِمن چھِ یِم چیٖز مےٚ سۭتۍ منسوٗخ۔ یہِ آو اَکہِ لَٹہِ، دوٚپُن، "حضرت، مےٚ نہ حض چھُنہٕ راتھ کِس سپیچس سۭتۍ برابردی کینٛہہ۔" مےٚ دوٚپُس، "کیٛاہ؟" دوٚپُن، "ژٕ چھُکھ سخت تنبیہ لفظ چھُکھ ژٕ بیٚیہِ تیز لفظ کران استعمال سعودیَس خلاف۔" مےٚ دوٚپُس، "گۄڈٕنِچ کَتھ تھٲیزِ یاد، ییٚمہِ ساتہٕ بہٕ سعودی چھُس وَنان، بہٕ چھُس نہٕ مکس خلاف وَنان کینٛہہ۔ بہٕ چھُس نہٕ مدیٖنہ شریٖفَس خلاف وَنان کینٛہہ۔ بہٕ چھُس یِم تَتہِ پٮ۪ٹھٕ بِہِتھ چھِ، یِم یہوٗدۍ شکلہِ ہٮ۪تھ بِہِتھ چھِ، تَتھ کٔرِس تل چھُ شیطان، تَتھ کٔرِس تل چھُ شیطان، تَتھ ریشَس اندر چھُ یہوٗدۍ تہٕ نصرٲنۍ، تَتھ اندر چھُ جارج بُش، تَتھ تمام ٹرمپ ومپ بٔسِتھ۔ بہٕ چھُس تِمن مُخالفت کران، بہٕ چھُس نہٕ مدیٖنہ پاکس، أسۍ ہے ہوٗنۍ گٔے مدیٖنہ پاک کہِ گلین ہٕنٛدۍ۔ أسۍ چھِ مانان مکہ مکرمہ، لا اقسم بهذا البلد وانت حل بهذا البلد ووالد وما ولد، أسۍ چھِ تہِ مانان۔ دوٚپُن، "تیٚلہِ کیٛاہ دٔلیٖل، ژےٚ کیٛازِ ییٖژاہ نفرت؟" مےٚ دوٚپُس، "کِہیٖنۍ چھُنہٕ پرواے، وقت واتہِ ہم آپ کو جواب دیں گے۔" بہٕ چھُس سسٹمس تَتہِ کِس خلاف، تِہنٛدِ آیڈیالوجی ہٕنٛدِ خلاف۔ اللہ کی عزت کی قسم، سیدہ کائنات کی بارگاہ میں ابھی حاضر ہوں۔ کینٛہہ وقفہٕ گوٚو، دراصل چھُ خۄدایَس حقیٖقت آسان آشکار کَرٕنۍ۔ أمۍ آو مےٚ نِش، دوٚپُن، "حضرت، مےٚ حض چھُ عمرہ حض گژھُن موج ہٮ۪تھ۔ کیٛاہ چھُ عمرہ حض گژھُن؟ اجازت دِیِو حض، بیٚیہِ کٔرۍزیو دُعا، سفرٕ خٲطرٕ کٔرۍزیو۔" دوٚپمَس، "تۄہہِ سفر کٔرِو خۄداے کامیاب، بیٚیہِ یہِ تورٕ امن و امان سان، بیٚیہِ کٔرِنۍ اصلُک ہدایت، بیٚیہِ کٔرِنۍ اصلُک ہدایت۔" دوٚپُن، "حضرت، اَنُن ما چھُو تۄہہِ، کیٛازِ یِمن چھُ آسان سخت نہ مُبلِغن، مولوِیَن وولوِیَن تورٕ یُن، خبر أمِس ٲس پَتہ ہُہ ما اَنہِ نا پٮ۪ٹھ، خبر ہُہ ما اَنہِ نا کینٛژھا۔" دوٚپُس، "نہ سا، کِہیٖنۍ چھُنہٕ اَنُن۔" دوٚپُن، "نہ حض، کینٛہہ ما چھُے اَنُن، میٛانہِ طرفہٕ گوٚوُے ژےٚ گِفٹ سُہ۔" مےٚ دوٚپُس، "اَکوے گِفٹ چھُ، ییٚمہِ ساتہٕ ژٕ تور مدیٖنہ شریٖف واتَکھ، ییٚمہِ ساتہٕ روضہ رسوٗلَس نِش واتَکھ، مےٚ کٔرۍ زِ اَکھ فون۔ ییٚمہِ ساتہٕ مدیٖنہ شریٖف گنبدِ خضراہَس نِش واتَکھ، سانہِ پاکَس منٛز، مےٚ کٔرۍ زِ فون اَکھ، بہٕ کَرٕ ہا سلام۔ شوق چھُنہٕ، بہٕ کرٕ ہا سلام۔ دوٚپُن، یہِ نہ چھُنہٕ کانٛہہ مسلہٕ۔ وۄنۍ اگر یہِ سلام تہِ آسہِ ہا نا اِنکارٕے کران، سلام چھَنہٕ پَرٕنۍ۔ مگر توٚتَتھ وٲتِتھ یَپٲرۍ اوسُس یاران تہِ مےٚ سۭتۍ، یَپٲرۍ اوس پھٔسِتھ تہِ مےٚ نِش۔ بہرحال، یہِ گوٚو تہٕ مےٚ آو کینٛہہ دۄہو پَتَے آو مےٚ فون، یہ میں سنا رہا ہوں اب۔ یہِ چھُ اصلی نۄقطہٕ چھِ یِم سمجھنٕے۔ تواریٖخ چھُ تۄہہِ تہِ پتہ، مےٚ تہِ پتہ۔ حدیث چھُ تۄہہِ تہِ پتہ، مےٚ تہِ پتہ۔ مناقب چھُ تۄہہِ تہِ پتہ، مےٚ تہِ پتہ۔ فضائل چھُ تۄہہِ تہِ پتہ۔ مصائب چھُ تۄہہِ تہِ پتہ، مےٚ تہِ پتہ۔ مگر یُس اصلی نۄقطہٕ چھُ، یُس مغز چھُ، سُہ چھُ ہیٚچھُن۔ أمۍ حظ دۄیہِ دۄہہِ آو مےٚ فون۔ 2 دن کے بعد مجھے فون آیا، دوٚپُن، حضرت، بہٕ چھُس تۄہہِ برابر وٕنکیٚنَس، أکِس چھُم برونٛٹھ کَنہِ گُنبدِ خضرا۔ دوٚپُس، ترٛاو تہٕ سپیٖکر یَلہٕ۔ کیٛاہ ترٛاو؟ سپیٖکر یَلہٕ۔ أمۍ ترٛوو بہرحال سپیٖکر یَلہٕ، دوٚپُن، سپیٖکر حظ ترٛوو مےٚ اشفاق صٲب یَلہٕ۔ مےٚ کوٚر، الصلاة والسلام علیک یا سیدی یا رسول اللہ، الصلاة والسلام علیک یا سیدی یا حبیب اللہ، الصلاة والسلام علیک یا سیدی یا خلیل اللہ، وعلی آلک واصحابک یا شفیعنا یوم الجزا۔ یُتھُے مےٚ سلام مۄکلو پٔرِتھ، دوٚپُن، حضرت، گوٚو حظ، تۄہہِ آوا تسلی؟ مےٚ دوٚپُس، نہ، وُنہِ آو نہٕ تسلی کینٛہہ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، یِتھَے پٲٹھۍ گژھ ژٕ کھڑا کھڑا، یِہوٚے فون واتناو تہٕ برابر حضرت فاطمۃ الزہرا سٕنٛدِس تُربتس پٮ۪ٹھ۔ وٕچھِو، کِتھ پٲٹھۍ چھُ کَتھ آسان سمجھاوٕنۍ۔ یہِ چھُ ایمان، یہِ چھُ میون ایمانیات۔ دوٚپمَس، یِتھَے پٲٹھۍ گژھِ یہِ تُل تہٕ فون یِتھَے پٲٹھۍ مےٚ کرناو تہٕ تَتٮ۪تھ بہٕ کرٕ ہا سلام۔ أمۍ کوٚر مےٚ 10 مِنٹہِ بعد فون، دوٚپُن، ییٚکیٛاہ بہٕ حظ کرے ژےٚ واپس فون۔ 10 منٹ ہو گئے، فون نہیں آتا ہے۔ 20 منٹ ہو گئے، کوئی فون نہیں آتا ہے۔ اوٚڑ گٲنٛٹہٕ گوٚو، فون چھُنہٕ یِوان کینٛہہ۔ اَکہِ گٲنٛٹہٕ 30 مِنٹہِ، 35، 36 مِنٹہِ بعد چھُ مےٚ فون یِوان۔ دوٚپُن، اشفاق صٲب، آز حظ کوٚرُم توبہٕ۔ دوٚپُن، اشفاق۔ توجہ، دوٚپُن، اشفاق صٲب، آز حظ کوٚر مےٚ توبہٕ، مگر رو رو کے مجھ سے بات کرتا ہے اللہ کی عزت کی قسم۔ مےٚ دوٚپمَس، برادر، دلیل کیٛاہ؟ دوٚپُن، اوٚڑ گٲنٛٹہٕ ووتُم زہرا سٕنٛز قبر ژھانٛڈان اکیلے۔ آدھے گھنٹے سے ڈھونڈ رہا ہوں بقیع میں، کہاں فاطمہ کی قبر، کہاں مرقد فاطمہ، کہاں تربت فاطمہ۔ آدھے گھنٹے سے قبر زہرا دکھ رہی نہیں۔ میں نے جان لیا اشفاق بخاری سعودی کے خلاف کیوں بولتا ہے۔ آج میں کلمہ پڑھ لیتا ہوں۔ ہو گئے مسلمان خاموش زہرا۔ تمہاری عقیدت حضور سے، تمہاری محبت حضور سے پتہ چلتا ہے۔ دھوپ میں فاطمہ کی قبر عیاں دکھاتی ہے۔ وضاحت چھِ قبرِ مبارک سٲرٕے، ژےٚ کوٗتاہ محبت چھُ جناب رسول کریم۔ میٲنِس محبوب العالم سٕنٛدِس روضس شوٗبیا تیوٗتاہ بوٚڑ، تیوٗتاہ بوٚڑ گُنبد۔ دستگیٖرِ دو جہان سٕنٛدِس مرقدس شوٗبیا تیوٗتاہ بوٚڑ گُنبد۔ یِمو فرمووُکھ جناب رسول کائناتن ہُنٛد قدم مبارک چھُ غوث الاعظم سٕنٛدِس گردنِ مبارکس پٮ۪ٹھ، اور بہٕ دِمہٕ نہٕ تیُتھ کال کٲنٛسہِ ولی ولایتٕچ سرٹیفکیٹ کینٛہہ، ولی بننٕچ، یوٚت کال نہٕ تٔمِس حضرت مولا علی سٕنٛدِ بارگاہہِ منٛز ضمانت تہٕ سرٹیفکیٹ میلہِ۔ اگر یِمن مرقد شوٗبن، کیٛاہ سیدہ زہرا شوٗبہِ ہن؟ شوٗبہِ ہا سا کینٛہہ؟ شوٗبہِ ہا سا نا؟ اور توے چھِ أسۍ ونان، ہم آج بھی پکارتے ہیں، سیدہ مظلومہ آج بھی ہے۔ مظلومیت ختم نہیں ہوئی، وہ آج بھی تربت مقدسہ میں، وہ وہاں پہ بھی آج بھی مظلوم ہے۔ جب تک نہ ہم مل کر ان وہابیوں کو دکھا دیں کہ فاطمہ کے چاہنے والے زندہ ہیں، اور انشاءاللہ جب ہماری فتح ہو جائے گی، ویسے ہی گنبد بنایا جائے گا جیسے گنبد خضرا ہے۔ آلِ سعود بیٚیہِ یہود مُردہ باد۔ مُردہ باد۔ آلِ سعود بیٚیہِ یہود مُردہ باد۔ مُردہ باد۔ آلِ سعود بیٚیہِ یہود مُردہ باد۔ مُردہ باد۔ نعرۂ صلوات۔ اللہ اکبر۔ ییٚتہِ چھُ اَسہِ گرِ آسان بُڈِبب، نانۍ، موج۔ أسۍ چھِ پتہٕ آب چھکان تتھ۔ شیٚیہِ شیٚیہِ ریٚتۍ چھِس درٛمُن لاگان، کنہِ ہیوٚناہ تہِ موٗجوٗد تھاوان۔ یُس کائنات چٮ۪ن تمام مستوراتن ہُنٛد سردار آسہِ، تٕہٕنٛز خبر یی نا اَتھِ؟ یُس رول ماڈل آو چانہِ کورِ، چانہِ ماجہِ، چانہِ بیٚنہِ دِنہٕ، کیٛاہ سۄ چھَنہٕ آز اَتھے یِوان؟ مگر اے فاطمۃ الزہرا سلام اللہ علیہا، یہِ حض چھُ مےٚ اکھ چیٖز سمجھ یِوان۔ بہٕ حض چھُسے توتہِ اہلِ اعتقاد، مےٚ حض چھُ چون اعتقاد برابر۔ بہٕ چھُسے یتھ تناظرس منٛز نِوان، ژٕ ٲسٕکھ دُنیاہس منٛز تہِ پردس منٛزٕے، آز تہِ چھکھ پردس منٛز۔ بہٕ چھُسے اتھ تناظرس منٛز نِوان کہِ ژٕ ٲسٕکھ تمہِ ساتن تہِ پردس منٛزٕے، آز تہِ چھکھ پردس منٛزٕے۔ یِہوٚے حُکم چھُ سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن خٲطرٕ۔ ٲخری جملہٕ کرٕ بہٕ تُہنٛدِس خدمتس منٛز، چوٗنٛکہِ وقت چھُ بڑٕ مختصر۔ ٲخری جملہٕ، اگر مےٚ اجازت آسہِ صدارتُک، اکھ زٕ جملہٕ کرٕ بہٕ خدمت۔ کوثر لفظ آو تعبیر کرنہٕ، جناب رسول کائناتن آو حکم، یا رسول اللہ، چون نسل گوٚو نہٕ منقطع کینٛہہ، چون نسل گوٚو نہٕ منقطع یا رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے ہُنٛد نسل چھُ پکان نیٚچوٮ۪ن ہٕنٛدِ ذٔریعہٕ، چون نسل پکہِ کورِ ہٕنٛدِ ذٔریعہٕ۔ چون نسل پکہِ کورِ ہٕنٛدِ ذٔریعہٕ۔ گوٚو، جو اہل سادات ہے، فاطمہ کی اولاد ہے، اور سیدوں کو نسبت فاطمہ سے پہلے ہے، اس کے بعد علی سے۔ پہلے فاطمہ سے، اس کے بعد علی سے۔ گوٚو، یُس أسۍ آز پھُلے وٕچھان چھِ، وۄنۍ ما گوٚو جناب رسول کائناتن ہُنٛد نسل منقطع؟ پتہٕ چھُ تفسیٖر تہِ کہِ اُمت چھِ رسول کریٖمن۔ یہِ تہِ چھُ اکھ۔ اور لفظ آو یہِ، علماء چھِ اجماع کران اتھ پٮ۪ٹھ، لفظ کوثر چھُ فاطمۃ الزہران ہُنٛد اسمِ مبارک۔ لفظ کوثر چھُ فاطمۃ الزہران ہُنٛد۔ ٲخری جملہٕ، حضرت فاطمۃ الزہراس آو یہِ تخلص تہِ دِنہٕ۔ حضرت فاطمۃ الزہراس آو یہِ تخلص، یہِ القاب دِنہٕ۔ ییٚتہِ چھِ سٲری پران أسۍ، انا انزلناہ فی لیلۃ القدر۔ توجہ، اکھ نقطہٕ، اکھ نقطہٕ۔ انا انزلناہ فی لیلۃ القدر۔ اَسہِ کوٚر قرآن مجید نٲزِل کتھ منٛز؟ لیلۃ القدر منٛز۔ اَسہِ کوٚر قرآن مجید نٲزِل 23 یا 25 یا 27 یا 29۔ اَسہِ کوٚر قرآن مجید نٲزِل 23، 25، 27، کینٛژھا 29 منٛز۔ اَسہِ کوٚر لیلۃ القدر منٛز قرآن مجید نٲزِل۔ لیکن حدیث مبارکس منٛز ییٚمہِ ساتہٕ أسۍ ڈیپتھس گژھان، یہِ چھُنہٕ وۄنۍ ظٲہری کتھ کینٛہہ، یہِ چھَنہٕ وۄنۍ عام مولوین یِوان اَتھِ کینٛہہ۔ یوٚت کال نہٕ اَتھ سۭتۍ کٲنٛسہِ ہُنٛد دامن آسہِ روٚٹمُت، یوٚت کال نہٕ کٲنٛسہِ بُزرگس پتہٕ پتہٕ آسو پٔکمٕتۍ، یوٚت کال نہٕ کٲنٛسہِ درویش خۄداہس پتہٕ پتہٕ آسو، یوٚت کال نہٕ کٲنٛسہِ ملنگ خۄداہس پتہٕ پتہٕ آسو پٔکمٕتۍ، یِمن کتھن چھُنہٕ وضاحت گژھان کینٛہہ۔ اَسہِ آو سمجھ، اَسہِ دوٚپ، خۄدایا، یہِ فرماوان خۄدا ونان، یہِ چھُ گوٚمُت قرآن مجید لیلۃ القدر منٛز نٲزِل، جناب رسول کائناتن پٮ۪ٹھ آو نٲزِل کرنہٕ۔ آو جبریل ہٮ۪تھ۔ جبریل چھُ پران، بسم اللہ الرحمن الرحیم، یا ایھا المزمل قم اللیل، ووٚن أمۍ سورُے قرآن مجید۔ یہِ کتھ پٮ۪ٹھ گوٚو نٲزِل؟ قلبِ مصطفیٰ۔ توجہ، قلبِ مصطفیٰ ہس پٮ۪ٹھ گوٚو قرآن نٲزِل۔ توجہ، اہم نقطہ بتا رہا ہوں۔ مےٚ چھَنہٕ دادٕچ ضروٗرت کینٛہہ، نہ چھَم امدادٕچ ضروٗرت۔ امداد فاطمہ کے گھر سے مل رہی ہے۔ امداد فاطمہ کے گھر سے مل رہی ہے، بس صرف داد چاہیے، توجہ چاہیے آپ کا اس نقطے پر۔ قرآن گوٚو سورُے نٲزِل حضرت جناب رسول کائنات سٕنٛدِس دِلہِ مُبارکس پٮ۪ٹھ۔ رسول کریمو فرمو، فاطمہ بضعۃ منی، فاطمہ چھُ میانہِ دِلُک حصہٕ۔ گوٚو فاطمہ یُس قرآن نٲزِل گوٚو، سۄ ٲس دراصل فاطمہ۔ یُس سورُے قرآن نٲزِل گوٚو، یُس سورُے قرآن نٲزِل گوٚو، یُس لیلۃ القدر ٲس، لیلۃ القدر ٲس پانے فاطمۃ الزہرا۔ اتھ دِمہٕ بہٕ بیٛاکھ نقطہٕ تۄہہِ وضاحتن سۭتۍ یُس تۄہہِ ضروٗرت لگیو۔ رسول کریمو فرمو، القرآن مع علی والقرآن مع علی۔ قرآن چھُ علی یس سۭتۍ، علی چھُ قرآنس سۭتۍ۔ فاطمہ کا نکاح علی سے ہوا۔ فاطمہ کا نکاح علی سے ہوا۔ اورٕ چھُ مصطفیٰ کریم فرماوان، حضرت علی یس سۭتۍ چھُ قرآن، قرآن چھُ علی یس سۭتۍ، علی یس سۭتۍ چھُ، میرے لفظوں پر توجہ، علی یس سۭتۍ چھُ قرآن، قرآنس سۭتۍ چھُ علی، علی یس سۭتۍ چھُ قرآن، بیٚیہِ کَرٕ بہٕ بیٚیہِ، علی یس سۭتۍ چھُ قرآن، قرآنس سۭتۍ چھُ علی، علی یس سۭتۍ چھُ قرآن، قرآنس سۭتۍ چھُ علی، حتیٰ یرد علی الحوض، یِم دۄشوے حوضس پٮ۪ٹھ۔ مےٚ دوٚپ، قرآن حضرت علی یس سۭتۍ کُس؟ دوٚپُن، نکاح کوٚر فاطمۃ الزہرا، قرآن کا نام حضرت فاطمہ۔ نام لیلۃ القدر ہے، فاطمہ کا ایک انعام کوثر ہے۔ یہِ ؤنۍمو ترٛےٚ لفظ، یِم تھٲیزیو یاد، نہ کٔرۍزیو دۄیہِ خٲر، انشاءاللہ خدا تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیِن سلامت۔ الٰہی بحق بنی فاطمہ کہ بر کون ایماں کنم خاتمہ۔ اگر دعوتم رد کنی ور قبول، منو دست دامان آل رسول۔ لی خمسة أطفئ بها حر الوبائل، فاطمة المصطفى والمرتضى وابناهما والفاطمة۔ المصطفى، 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 والمرتضى، والمرتضى، وابناهما والفاطمة۔ نعرۂ تکبیر۔ تُہۍ چھِوا نمازِ منٛز بنٛد تھاوان کِنہٕ یَلہٕ؟ ہاں؟ تیٚلہِ کیٛازِ چھُو تۄہہِ یَلہٕ وٕنکیٚس اَتھٕ؟ نعرۂ تکبیر۔ اللہ اکبر۔ دونوں ہاتھوں کو بلند کر کے، علی والا ہاتھ اوپر کر کے نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا علی۔ نعرۂ حیدری۔ یا علی۔ شیعہ سنی اتحاد۔ زندہ باد، زندہ باد۔ شیعہ سنی اتحاد۔ زندہ باد، زندہ باد۔ شیعہ سنی اتحاد۔ زندہ باد، زندہ باد۔ ایران سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ ایران سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ ایران سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ شیخ الاسلام سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ منہاج القرآن سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ منہاج القرآن سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ شیخ الاسلام سے آواز آئی۔ شیعہ سنی بھائی بھائی۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ اسلام زندہ باد۔ اسلام زندہ باد۔ مرگ بر امریکہ۔ مرگ بر اسرائیل۔ مرگ بر اسرائیل۔ مرگ بر اسرائیل۔ مرگ بر امریکہ، مرگ بر آل سعود، مرگ بر آل سعود۔ مرگ بر آل سعود۔ مرگ بر آل سعود۔ لبیک یا رسول اللہ۔ لبیک یا رسول اللہ۔ لبیک یا رسول اللہ۔ لبیک یا رسول اللہ۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا شہید۔ لبیک یا شہید۔ لبیک یا شہید۔ لبیک یا شہید۔ مولا آپ سب کو سلامت رکھے، تا قیامت رکھے۔ وآخر دعوانا الحمدللہ رب العالمین۔ السلام علیکم۔